سُے ہو اوس تہٕ سُے ہو آسی، سُے سُے کرتہٕ ہا زُوو، سُے ہو سٲری اندیش کاسی، ہا زُوو پایس پیتو۔ بکلام شیخنا شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ تُہۍ چھِو وٕچھان لایو پیج قادری آفتاب تہٕ تُہۍ چھِو نعت کمپٹیشنس پٮ۪ٹھ وٕچھان۔ الحمدللہ۔ تہٕ یُس أزیُک دۄہ چھُ اَسہِ، اَسہِ سۭتۍ رٲتھر ایاز صٲب تہٕ ڈار بلال صٲب۔ رٲتھر ایاز صٲب چھِ چاڈورہ، یِم تُہۍ زانان ٲسِو، تہٕ ڈار بلال صٲب چھُ أمۍ سُنٛد فرزند شاید تہٕ دانش صٲب، تہٕ یِم چھِ اننت ناگ پٮ۪ٹھ روزان۔ تہٕ انشاءاللہ الرحمن چھُ آز اُمید آسہِ کہِ تُہۍ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ أزِکۍ مہمان چھِ اَسہِ سۭتۍ رٲتھر ایاز صٲب تہٕ بیٚیہِ چھُ اَسہِ سۭتۍ معصوم بچہٕ اکھ، تہٕ یِم چھِ اَسہِ سۭتۍ۔ تہٕ اُمید آسہِ تہٕ بہٕ دِمہٕ دعوت رٲتھر ایاز صٲبس ییٚمہِ شعرٕ سۭتۍ، کلام شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ۔ دۄدہ چوتھس روح گوم تازو، کٲلۍ ییٚلہِ حضرت آسہِ تتہِ مہرازو، بہٕ آسے وازو ژٕ ییٖزٮ۪م پوٚژھ۔ تہٕ رٲتھر ایاز صٲبس چھِ أسۍ اَمہِ شعرٕ سۭتۍ دِژ اَسہِ دعوت، تہٕ مگر فرمٲیش چھِ أمِس، یِم پرن مولانا مشتاق احمد خان صٲبٕنۍ نعت ہردم ثنائی جانان۔ یہِ چھِ ساروٕے فرمٲیش تہِ، یہِ چھِ أمِس میٲنۍ فرمٲیش تہِ۔ تہٕ رٲتھر ایاز صٲب، کٔرِو سٹارٹ جناب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ہردم ثنائی جانان گوٚژھ میون کار آسُن۔ گوٚژھ میون کار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ سُے اعتبار آسُن۔ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس۔ سُہ تہِ گوٚژھ وَنُن نبی بس۔ وَسہِ ہتھ تی وَننی دم بے شمار آسُن۔ دم بے شمار آسُن۔ دیدن تہِ ژھاے مۄکلے، دل گژھِ مدیٖن باسُن۔ دل گژھِ آسُن۔ مٔشِتھٕے گژھن پنُن پان، سُے زاوِ جار آسُن۔ آسُن۔ سُے زاوِ جار آسُن۔ ہر دم ثنائے جانان گوٚژھ میون کار آسُن۔ گوٚژھ میون کار آسُن۔ سجدن بہ ما آسہٕ منکر، انکار ما قیامن۔ انکار قیامن۔ دل یام دل یام سجدٕ کرِ ہے، بہٕ تہِ گوٚژھ یار آسُن۔ بہٕ تہِ گوٚژھ سُہ یار آسُن۔ یوسف کُنُے جہانس، مژ گٔے کُنی زلیخا۔ مژ گٔے کُنی زلیخا۔ لچھ بدی فدا جنابن، لچھ بدی فدا جنابن، گرند یا شمار آسُن۔ گرند شمار آسُن۔ مصرس اندر زنانو ژچہِ اونگجہِ بے خودی منٛز۔ ژچہِ اونگجہِ بے خودی منٛز۔ سر آل وے ژٕ ویران گوٚو لال نار آسُن۔ گوٚو لال نار آسُن۔ ہر دم ثنائے جانان گوٚژھ میون کار آسُن۔ گوٚژھ میون کار آسُن۔ سُہ مجنوٗن دیوان کُنہٕ سُہ مجنوٗن۔ چھےٚ شرٕے کتھا ژےٚ عاشق پروردگار آسُن۔ پروردگار آسُن۔ منٛز لحظہٕ ونہِ زِ نکیرن ترٛاوِن شنٛگِن یہِ موٚت میون، ترٛاوِن شنٛگِن یہِ موٚت میون۔ تھوٚکمُت چھُ پیارِ پیارِ۔ شاید نیٹ ورک کہِ وجہ سۭتۍ چھِ ایاز صٲبٕنۍ نعت شریف، مطلب، رُکِتھ گژھان۔ ایاز صٲب کوٚر کوٗشِش، صبر کٔرِو سٲری، انشاءاللہ الرحمن۔ تہٕ بہٕ چھُس پننٮ۪ن ناظریٖنن گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن۔ مُشتاق تہِ درٛاو زُو دِتھ، مُدعا گٔنٛڈِتھ ژےٚ روزی مُدعا گٔنٛڈِتھ ژےٚ روزی۔ اتھ گردِ چانہِ منٛز گوٚژھ میونُے مزار آسُن، میونُے مزار آسُن۔ ہر دم ثنائے جانان گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن۔ وآخر دعوانا أن الحمد لله رب العالمين. ناظریٖن، یِم ٲسۍ سٲنۍ مہمان، رٲتھٕر ایاز صٲب، یِمن اوس آز پنُن ٹایم۔ آز چھِ یِم سانہِ ڈیسکٕکۍ رونق، تہٕ اُمید آسہِ کہِ تۄہہِ آسِوٕ آز پسنٛد آمُت کہِ یِمو یِمو نعتِ کلام، مطلب، للنٲیِکھ مولانا مشتاق احمد خان صٲبٕنۍ۔ مےٚ پیٚیہِ اَتٮ۪ن ضِمنن کتھ اکھ یاد، مولانا مشتاق احمد خان صٲبُن، مطلب، ییٚلہِ بہٕ دیٖنی، مطلب، بہٕ اوسُس سکوٗل، الحمدللہ، دیٖنی ذہن اوس گرِ، مگر بہٕ اوسُس نہٕ دیٖنَس سۭتۍ یِتھ کٔنۍ وابستہٕ کینٛہہ۔ تہٕ یِتھ کٔنۍ یہِ وٕنکیٚن یہِ معصوٗم شُر چھُ لرِ، أہنٛدِ کھۄتہٕ اوسُس بہٕ واریاہ بوٚڑ۔ شاید اوسُس بہٕ تھٲڈَس کِنہٕ فورتھَس پَران۔ تہٕ سٲنِس علاقَس چھُ لِتُر شاہور چھُ پُلوٲمِس ڈِسٹرکَس منٛز، تَتٮ۪ن چھُ لِتُر شاہور پٮ۪ٹھ چھُ بیٛاکھ اَکھ گام، تَتھ چھِ وَنان نِلُڑ۔ خبر تۄہہِ منٛز ما آسہِ کانٛہہ وٕچھان، تور اوس مولانا مشتاق احمد خان صٲب یِوان۔ بہٕ وَنو، بہٕ کِتھ کٔنۍ چھُس دیٖنی ذہنَس سۭتۍ بَنیومُت۔ پَتہٕ بہٕ اوسُس لۄکُٹ واریاہ، بہٕ اوسُس گِنٛدنہِ گژھان بابہٕ صٲبَس سۭتۍ، تَتہِ ٲس آسان محفِلہِ میٖلاد۔ پَتہٕ اوس مولانا مشتاق احمد خان صٲب ٲسۍ پَران یا نبی سلام علیکہ، تَنہٕ پٮ۪ٹھ تہٕ وٕنیُک تام یانۍ تہِ کُنہِ جایہِ سلام ٲس لگان، بہٕ اوسُس ہنٛگہٕ تہٕ منٛگَے، مےٚ اوس نہٕ تران سمجھ بہٕ کِتھ کٔنۍ، مطلب، دیٖنی ذہن اگر بہٕ بنیومُت چھُس دیٖنی سٹوٗڈنٛٹ، سُہ گوٚو مولانا مشتاق احمد خان صٲبنہِ، مطلب، مولانا مشتاق احمد خان صٲبنہِ سلامہِ سۭتۍ۔ تہٕ وٕنکیٚن پوٚر رٲتھٕر ایاز صٲبُن، وٕنکیٚن پیوٚو سیوٚد یاد مولانا مشتاق احمد خان صٲب کَمہِ آیہِ اوس سُہ پران۔ تَتھ بُزرگی منٛز تہِ ٲسۍ مولانا مشتاق احمد خان صٲب، مطلب، کَمہِ آیہِ۔ تہٕ وٕنکیٚن پوٚر ایاز صٲبُن، تہٕ اللہ تعالیٰ کٔرِنَکھ مغفرت تہٕ قبر کٔرِنَکھ پُر نوٗر سانٮ۪ن امواتن ہٕنٛز سان، حٲضرَن ہٕنٛدٮ۪ن امواتن ہٕنٛز سان۔ تہٕ انشاءاللہ الرحمن، اَمہِ پتہٕ چھُ، آز چھُ مہمان اَسہِ ایاز صٲب، انشاءاللہ أسۍ کرو کوٗشِش یِم جُڑن اَسہِ سۭتۍ۔ تہٕ البتہ اصل چھِ کتھ اکھ ونٕنۍ کیٛاہ دیٖنی ذہن، مطلب، گژھان، مطلب، دیٖنی ذہن، مطلب، بہٕ وَنہٕ یی کہِ ییٚلہِ تِم پران ٲسۍ آرزوٗ چھم مےٚ سیٖنَس، سُہ سلام اکھ مولانا مشتاق احمد خان صٲبٕنۍ مشہوٗر سلام، سُہ اوس ہر وقتہٕ کُنہِ جایہِ، ییٚتٮ۪ن تہِ محفِلہِ مولوٗد آسہِ ہا، محفِلہِ میٖلاد آسہِ ہا، سیرت النبی صلی اللہ علیہ وسلم کانفرنس آسہِ ہا، اصلاحی معاشرٕ آسہِ ہا، بہٕ اوسُس ہنٛگہٕ تہٕ منٛگَے، مےٚ اوس نہٕ تران سمجھی بہٕ کیٛاہ اوسُس کران۔ مطلب، ییٚلہِ تِم سلام ٲسۍ لاگان، بہٕ اوسُس زَن مجنوٗن بنان۔ تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد کرم۔ تہٕ ییٚتٮ۪ن آز اللہ تعالیٰ کٔرِنۍ تٕہٕنٛز قبر پُر نوٗر۔ تہٕ اَسہِ سۭتۍ چھُ وٕنکیٚن ڈار بلال صٲبُن شاید فرزند، أمِس سۭتۍ کرو أسۍ کَتھ۔ یِم پرن نعت شریف، انشاءاللہ الرحمن، یِم چھِ اننت ناگ پٮ۪ٹھ۔ تہٕ انشاءاللہ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جگر میون، کتہِ چھِو تُہۍ روزان؟ خانابل، اننت ناگ۔ خانابل، اننت ناگ۔ کتھ کلاس چھُکھ پران ژٕ؟ فِفتھ۔ فِفتھس، ماشاء اللہ۔ ناظریٖن، تُہۍ وٕچھِو سون، مطلب، یُس وٕنکیٚن سون نوجوان طبقہٕ وٕچھِو تُہۍ کتھ لیولہِ منٛز چھِ، تہٕ یُس یہِ کمپٹِشن یِمو اَتھ دُرہمی سخنی مدد کوٚر تہٕ یتھ مُقامس پٮ۪ٹھ وٲتۍ، تہٕ یُتھ بچہِ کلاس فِفتھس چھُ پران، تہٕ یہِ بوزنایہِ نعت شریف۔ گوٚبُر میون اصل، کیٛاہ چھُے ژےٚ ناو؟ دانش بلال۔ ماشاء اللہ۔ دانش بلال صٲب، کٔرِو تُہۍ سٹارٹ نعت شریف، ہاں؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اَتھ چھُ ڈبل آواز یِوان، ڈبل آواز۔ قبرِ منٛز۔ اَتھ چھِ یِوان ڈبل آواز۔ اَتھ چھُ ایٖکو یِوان، اَتھ چھُ ایٖکو یِوان۔ اَتھ چھُ یِوان ایٖکو۔ ڈبل آواز۔ قبرِ منٛز ترٛاوان تَمی تنخواب، کُنہِ سٕے پانس حساب آسٮ۪م۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ زُو کرے نا ژےٚ حوالے، از ملالے ترٛاو سون۔ زُو کرے نا ژےٚ حوالے، از ملالے ترٛاو سون۔ دٲدۍ بلنم اے گُلالے، از ملالے ترٛاو سون۔ جان وندیو آگ میانیو، ہوش ڈلومُت گاش۔ گاش گنٛڈٕنۍ۔ کٔرِو حظ نظرا لامثالو، از ملالے ترٛاو سون۔ کٔرِو حظ نظرا لامثالے، از ملالے ترٛاو سون۔ زُو کرے نا ژے حوالے، از ملالے ترٛاو سون۔ اے مزمل، اے مدثر، پردٕ تھوٚد تُلِو حظ روے، پردٕ تھوٚد تُلِو حظ روے۔ دِتھ مےٚ دیٖدار با جمالو، از ملالے ترٛاو سون۔ زُو کرے نا ژے حوالے، از ملالے ترٛاو سون۔ مورِ مندیو پٲرۍ لگیو، یُتھ ژٕ ساتھا سال سون۔ مورِ مندیو پٲرۍ لگیو، یُتھ ژٕ ساتھا سال سون۔ بنہِ مےٚ دیٖدار اے ہلالو، از ملالے ترٛاو سون۔ زُو کرے نا ژے حوالے، از ملالے ترٛاو سون۔ باقی السلام۔ جزاک اللہ، جزاک اللہ۔ یِم تہِ حضرات اَسہِ وٕنکیٚن وٕچھن وٲلۍ چھِ، یِمن چھُس بہٕ گُزٲرِش کران کہِ یِم ترٛاوَن پنُن کیمرہ یَلہٕ۔ تہٕ آز چھِ اَسہِ ییٚتہِ واریاہ مہمان، تہٕ مصدق بلال شاہ صٲبس تہِ چھُس بہٕ گُزٲرِش کران کیمرہ آن۔ تہٕ اصل چھُ اَسہِ مہمان آز ایاز رٲتھر صٲب، انشاء اللہ رحمان۔ اُمید آسہِ کہِ یِم تہِ وٕچھن وٲلۍ آسن، یِم روزن اَسہِ سۭتۍ جُڑِتھ۔ بیٚیہِ یِم ناظریٖن وَنان چھِ، اَسہِ کٔرِو لِنکس، مطلب یہِ باقٕے باقٕے چیٖز۔ مےٚ چھُ یہِ عوام الناسس تھی پٔتمٮ۪ن ویٖڈیووَن منٛز اعلان کوٚرمُت کہِ یُس ہسا اَسہِ 12مِس تانۍ فون کرِ تہٕ تٔمِس دِمو أسۍ رجسٹریشن۔ 12مہِ پتہٕ تُلو نہٕ أسۍ نٔوۍ فون کٲنٛسہِ ہُنٛد، یہِ چھُ مےٚ وعدٕ کوٚرمُت۔ تہٕ البتہ یِم اَسہِ پٔتِم چھِ، تِمن دِمو موقعہٕ، انشاء اللہ رحمان، 2 رٮ۪تن اندر اندر چھُ یہِ کمپٹیشن واپس کرُن۔ تہٕ بیٚیہِ ٲسۍ أسۍ تِمو تانۍ یہِ ایڈوانس اوسُکھ تھوٚمُت ؤنِتھ، ایڈوانس دوٚپمُت، یَتھ کیٛاہ حظ چھُ پرائز؟ گۄڈٕنیُک پرائز چھُ 3000، دوٚیِم پرائز چھُ 2000، تہٕ بیٛاکھ پرائز چھُ یہِ تھٲرڈ پوزیشن 1000 رۄپیہِ۔ یہِ اوس اَسہِ آز یِمو تھوٚمُت جِگرو ؤنِتھ کہِ آز کیٛاہ چھُ، اَتھ کیٛاہ چھُ پرائز۔ تہٕ أزیُک مہمان، ییٚمِس اَسہِ اصلی دعوت چھِ، ییٚمِس تۄہہِ مطلب مارکس دِنۍ چھُ، سُہ چھُ رٲتھر ایاز صٲب، تہٕ بیٚیہِ چھُ اَسہِ سۭتۍ آصف صٲب، بیٚیہِ چھُ اَسہِ سۭتۍ عادل اشرف صٲب، بیٚیہِ چھُ مصدق صٲب۔ یِمن دِمو انشاءاللہ اَمہِ پتہٕ وٲرۍ بیٚیہِ، مگر أسۍ چھِ رٲتھر ایاز صٲبس دَپان کہِ یِم پَرن نعت شریٖف، تہٕ رٲتھر ایاز صٲبس چھُس بہٕ دعوت دِوان کہِ مگر گۄڈٕ گُناوَن یِم بیٚیہِ یِم کلام، اَتھٕ چانہِ گردِ منٛز گوٚژھ میونُے مزار آسُن، اَمہِ پتہٕ پَرن یِم بیٛاکھ نعت شریٖف۔ مگر یورٕ چھِ فرمٲیش آمٕژ، محمد یوسف، یِم چھِ ٲرزال پٮ۪ٹھ، یِم چھِ دَپان، جِگرس کٔجِس ژٕ لولہٕ شرٛکھ، پھیٖرِتھ ژٕ ما زانٛہہ خبریٛار۔ تہٕ یہِ چھُ گُزٲرِش یِوان کرنہٕ، اگر یہِ چھُ تہٕ یہِ پٔرِو، اگر نہٕ یاد چھُ تہٕ مگر گۄڈٕ پٔرِو ہُہ، اَتھٕ چانہِ گردِ منٛز گوٚژھ میونُے مزار آسُن، یِم زٕ ترٛےٚ مِصرٕ، پتہٕ پٔرِو تُہۍ یُس تۄہہِ نعت یاد چھُ سُے پٔرِو تُہۍ۔ ہر دم ثنائے جانان گوٚژھ میون کار۔ کار آسُن۔ زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ۔ سُے اعتبار آسُن، سُے اعتبار آسُن۔ مُشتاق تہِ درٛاو زُو دِتھ، مُدعا گٔنٛڈِتھ ژےٚ روزی، مُدعا گٔنٛڈِتھ ژےٚ روزی۔ اَتھ گردِ چانہِ منٛز گوٚژھ میونُے مزار آسُن، میونُے مزار آسُن۔ ہردم ثنائے جانان۔ کار آسُن۔ ناظریٖن، اَسہِ سۭتۍ اوس رٲتھٕر ایاز صٲب تہٕ شاید نیٹ ورک کہِ وجہ سۭتۍ گٔے یِم پتھ پہمتھ۔ تہٕ اَسہِ سۭتۍ چھُ دانش بلال، یِم پرن نعت شریف بیٛاکھ، ییٖتِس کالس رٲتھٕر ایاز صٲب واپس یِن۔ دانش بلال صٲب، کٔرِو سٹارٹ نعت شریف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ بسم اللہ الرحمن الرحیم۔ نۄقطہٕ روٚستُے ناوس لگے میٖم ہاے میٖم دالس لگے۔ نۄقطہٕ روٚستُے ناوس لگے میٖم ہاے میٖم دالس لگے۔ باکمال کمالس لگے میٖم ہاے میٖم دالس لگے۔ باکمال کمالس لگے میٖم ہاے میٖم دالس لگے۔ تھوٚد بجر چون صلی اللہ، تھوٚد بجر چون صل علی لمی سان مثالس لگے میٖم ہے میٖم دالس لگے۔ از چھُ عالم پران لا الہ الا اللہ۔ از چھُ عالم پران لا الہ الا اللہ۔ اتھ خدٲیی خیالس لگے میٖم ہے میٖم دالس لگے۔ اتھ خدٲیی خیالس لگے میٖم ہے میٖم دالس لگے۔ بکمال و کمالس لگے میٖم ہے میٖم دالس لگے۔ شرمہِ نیرم ییٚلہِ وفا، شرمہِ نیرم ییٚلہِ وفا۔ باقی السلام۔ ماشاء اللہ، ماشاء اللہ۔ کمہِ آیہِ اوس دانش بلال صٲب نعت شریف گُنگُناوان، تُہۍ ٲسِو وٕچھان یہِ۔ اللہ تعالیٰ تھٲینَس سلامت، أہنٛدِس مٲلِس ماجہِ سان، ہر کٲنٛسہِ بہار ہٲوِنَس ربِ کائنات تہٕ ربِ ذوالجلال خدا۔ تہٕ اللہ رب العزت تھٲیِن یِمن سلامت ہر وقتہٕ، ہر کامیٲبی۔ انشاءاللہ دانش بلالس آسہِ گۄڈٕنیُک موقعہٕ انشاءاللہ جلدی ییٚتھۍ پیجس پٮ۪ٹھ۔ أمِس آسہِ پنٕنۍ وٲرۍ، تَمہِ ساتہٕ ییٖتیٛاہ یہِ خۄش گژھِ نعت پرِ، تیٖتیٛاہ پٔرِنۍ یہِ انشاءاللہ الرحمن۔ تہٕ اُمید آسہِ کہِ سٲری آسن وٕچھن وٲلۍ سلامت انشاءاللہ۔ کینٛہہ حضرات چھِ اَسہِ دَپان، اَسہِ کٔرِو ایڈ۔ مےٚ چھُ بٔہمِس تانۍ، وُنہِ چھُ توٚتَتھ تانۍ واریاہ، مطلب، بٔہمِس تانۍ، آز چھُ ٲٹھِم، وُنہِ چھِ 4 دۄہ۔ 4 دۄہَن تانۍ یِم اَسہِ نٔے گژھن، تِم کَرہوکھ أسۍ اینٹر۔ ژوٗرمہِ دۄہ پَتہٕ ہٮ۪کوکھ نہٕ أسۍ اینٹر کٔرِتھ کینٛہہ۔ ژوٗرمہِ دۄہ پَتہٕ کَرٕ بہٕ کٲم، یِم اَسہِ پٔتِم چھِ، یِم اَسہِ عزیٖز، مطلب، پینڈِنگ چھِ، تِم اَنہوکھ انشاءاللہ الرحمن۔ تِمن دِمو أسۍ دعوت۔ تہٕ أزیُک مہمان اصلی یِم مارکس وغیرہ، یِم چھِ رٲتھٕر ایاز صٲبس۔ تہٕ بلا تحقیر دِمہٕ بہٕ بیٚیہِ نعت شریفس دعوت۔ آصف ابن سعید، اگر یِم کیمرہ آن کرن، اگر یِم بوزان چھِ وٕنکیٚن سٲنۍ آواز، تہٕ اَمہِ پتہٕ آصف ابن سعیدس پتہٕ آسہِ بیٚیہِ رٲتھٕر ایاز صٲب، پتہٕ آسہِ عادل اشرف صٲب، پتہٕ آسہِ میون عزیز یعقوب خان صٲب۔ تہٕ گۄڈٕنیتھ کرو مُلاقات شاید آصف ابن سعیدس سۭتۍ۔ چھُ اَسہِ گۄڈٕنیُک آز، مےٚ باسان، گۄڈٕنیُکُے پروگرام سٲنِس پیجس پٮ۪ٹھ۔ تہٕ گۄڈٕ کرٕ بہٕ یِمن سۭتۍ کلام کہِ یِم کتہِ چھِ روزان۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، السلام علیکم۔ حضرت کتہِ چھِ روزان؟ حضور، أسۍ حظ روزان یور شُپین سایڈس۔ یتھ چھِ ونان رتن پوٗر، ہالک پوٗر چھِ سٲنِس یتھ گامس ونان۔ کیٛاہ چھُس ناو؟ رتنی پورہ، شوپیان۔ رتنی پورہ، شوپیان۔ یہِ کتھ، مطلب، سایڈس چھُ روزان؟ یہِ کتھ سایڈس چھُ پٮ۪وان؟ یپٲرۍ کُلگام روڈس پٮ۪ٹھ چھِنہ، یُس شُپین ٹُو کُلگام روڈ چھُ وسان، أتھۍ چھُ سایڈس أکِس یہِ پٮ۪وان، أتھۍ روڈس۔ آز اوسُس بہٕ تُہنٛدسٕے ایریاہس منٛز، سنگ کدل چھُنہ، سنگ کدل یپٲرۍ تُہۍ شُپین پٮ۪ٹھ تران چھِو۔ سنگ کدل شُپین۔ سُہ گوٚو مین ٹاوُن شوپیان۔ آ، تپٲری اوسُس آز بہٕ یِتھَے کٔنۍ۔ تٔتھۍ ایریاہس، تی ہا جِگرا؟ بِلکُل، سنگول کدل چھِ تَتھ وَنان۔ تۄہہِ چھُو آز گۄڈٕنیُک پروگرام سٲنِس پیجس پٮ۪ٹھ۔ اہن حظ، بِلکُل۔ ماشاء اللہ۔ تہٕ ناظریٖن، یِم چھِ آصف ابن سعید چھُ یِمن ڈسپلے نیم، تہٕ اللہ تعالیٰ تھٲینکھ سلامت۔ تہٕ أمِس چھُس بہٕ ییٚمہِ شعرٕ سۭتۍ دعوت دِوان۔ وندٕ ہاے زُو تہِ جان، یہِ تہِ چھُم چونُے، بہٕ ہا کرے پوشہِ وتھرونُے۔ تہٕ آصف صٲب جگر، کٔرِو تُہۍ سٹارٹ نعت شریف، تہٕ اُمید آسہِ کہِ تُہۍ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تہٕ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ خۄش، اَسہِ تہِ تھٲیِن خۄش۔ تہٕ انشاءاللہ آصف ابن سعیدس چھُ عرض کہِ انشاءاللہ آسہِ تۄہہِ اکھ دۄہ سُہ کمپٹِشنس منٛز کہِ ییٚمہِ دۄہ تُہۍ پانہٕ ییٖتیٛاہ تۄہہِ خۄش نعت گژھنو تیٖتیٛاہ پٔرِو، کیٛازِ ہر کٲنٛسہِ دیُت اَسہِ، یِتھ کٔنۍ عادل اشرف صٲب چھُ، أمِس ٲس یَوٕ وٲرۍ، ییٖتیٛاہ أمِس خۄش گٔے تیٖتیٛاہ پٔرِن۔ تہٕ آز چھِو تُہۍ رٲتھٕر ایاز صٲبس سپورٹر ایز۔ تہٕ الحمدللہ، أمِس چھُ رۄبَن سُہ تہِ تھوٚومُت ہُربہٕ کہِ أمِس چھُ، مگر مے ووٚن أمِس، دوٚپمَس، نہ، اگر تۄہہِ، اَسہِ چھُ ہر کٲنٛسہِ نعت خوانَس سپوٹر تھوٚومُت، تہٕ 12مِس تام۔ بیٚیہِ اوس اَسہِ کٔمۍ تام عزیٖزَن، بیٚیہِ تہِ کَرٕ بہٕ اناؤنسمنٹ کہِ پرٛایز کیٛاہ حظ چھُ، یہِ ما چھُ فضوٗل؟ نہ، فضوٗل چھُنہٕ کینٛہہ۔ فضوٗل چھےٚ نعت تعریٖف ییٚلہِ لَلناوو، یِم کَتہِ چھِ فضوٗل؟ تہٕ البتہ بِلا ہدیہ چھُ اَسہِ، اَتھ کیٛاہ ہدیہ دِمو، اَتھ چھُنہٕ قۭمتھٕے۔ ییٚتہِ چھِ دَپان سون جواہرات وغیرہ وغیرہ، مطلب یِم چھِ قۭمتھ، مگر نہ، اَتھ چھُ وۄنۍ أسۍ مطلب پننہِ باڈی تھرٛوٗ، مطلب مےٚ گۄناہگار سٕنٛدِ طرفہٕ 3000، 2000 تہٕ 1000 ترٛٮ۪ن پُشَنن تھوٚومُت۔ انشاءاللہ کُس آسہِ سُہ قٕسمت وول، تہٕ اللہ تعالیٰ، گۄڈٕنیُک مقصد چھُ سٲری نعت خوان، نہ حظ، اَسہِ نہ حظ چھُنہٕ پونٛسہٕ ضوٚرَتھ، اَسہِ گوٚژھ رٲضۍ گژھُن رسوٗلِ اکرم صلی اللہ علیہ وسلم، اَسہِ حظ چھِ سۄے بٔڑ تاجدٲری۔ تو لہذا عزیٖزو، وننٕچ چھِ مےٚ یہِ کَتھ، انشاءاللہ بیٚیہِ کرو دُعا تہِ، یِمو یتھ کمپٹِشنس مدد کوٚر، دُرہمی سخنی ہر انگلہٕ تِمن تہِ۔ تہٕ آصف صٲب پرن نعت تہٕ بوٗزتن پروردگار تۄہہِ تہِ تھٲینو قبوٗل، مےٚ تہِ تھٲیِن قبوٗل۔ الصلاة والسلام عليك يا رسول الله. تُہٕنٛز آواز گٔے، آصف صٲب، تُہٕنٛز آوازٕے چھَنہٕ یِوان۔ آصف صٲب، تُہٕنٛز آوازٕے چھَنہٕ یِوان۔ آصف صٲب اوس اَسہِ سۭتۍ جُڑِتھ، یِہٕنٛز آوازٕے گٔے بالکل۔ آصف صٲب، تۄہہِ چھُوا میٲنۍ آواز یِوان؟ نہ، یِمن گٔے آوازٕے۔ تہٕ پننٮ۪ن ناظریٖنن تہٕ گُزٲرِش کہِ یہِ چھُ شاید نیٹ ؤرک اِشوٗ چھُ۔ Net work issue. شہ لولاک چھُ عالی مقام اے نازنین، بس ژٕے شہ لولاک چھُ عالی مقام اے نازنین، گت چھی کران شمس و قمر ہر صبح و شام اے نازنین، گت چھی کران شمس و قمر ہر صبح و شام اے نازنین۔ ژٕے صاحبِ خلقِ عظیم شیدا، ژےٚ چھی صدہا کلیم۔ ژٕے صاحبِ خلقِ عظیم شیدا، ژےٚ چھی صدہا کلیم۔ غنچے دہن چھُکھ درفشان شیریں کلام اے نازنین، غنچے دہن چھُکھ درفشان شیریں کلام اے نازنین۔ چونُے کرم دۄن عالمن، ژےٚ نِش شرف لوٚب آدمن۔ چونُے کرم دۄن عالمن، ژےٚ نِش شرف لوٚب آدمن۔ پیغمبرن تہٕ مرسلن، ژٕے چھُکھ امام اے نازنین پیغمبرن تہٕ مرسلن، ژٕے چھُکھ امام اے نازنین۔ تابان تہٕ روشن باوقار، تارک چھِ دیٖنٕکۍ ژور یار۔ تابان تہٕ روشن باوقار، تارک چھِ دیٖنٕکۍ ژور یار۔ منٛز تارکن شوٗبان ژٕ چھُکھ ماہِ تمام اے نازنین۔ فٲضِل ژٕ کر عرضی سلام، سپدی ژےٚ ما از ہم کلام۔ فٲضِل ژٕ کر عرضی سلام، سپدی ژےٚ ما از ہم کلام۔ ونتس مےٚ کمرس خم تہٕ ژام، دل پھٹنہٕ آم اے نازنین۔ بس ژٕے شہے لولاک چھُکھ عالی مقام اے نازنین۔ ماشاء اللہ، ماشاء اللہ۔ کمہِ آیہِ ٲسۍ سٲنۍ آصف صٲب نعت شریف للناوان، چھُ ونان، بہٕ کرٕ ہا یا محمد نعت خوٲنی، کمو حرفو لیکھے تعریف چٲنی۔ یہِ ووٚن دِلدار صٲبن، دوٚپُن، بہٕ کرٕ ہا یا محمد نعت خوٲنی، کمو حرفو لیکھے تعریف چٲنی۔ تو لہذا عزیزو، یہِ چھِ کتھ سننس لایق۔ تہٕ یِم ٲسۍ سٲنۍ آصف صٲب کمہِ آیہِ للنو، تہٕ أسۍ چھِ بیٚیہِ تاخیر دِوان رٲتھٕر ایاز صٲبس، شاید اوس نیٹ ورک اِشوٗ، یِم گٔے لیفٹ، تہٕ یِم پرن بیٚیہِ تہِ نعت شریفہ، امہِ پتہٕ چھِ اَسہِ بیٚیہِ تہِ کینٛہہ نعت خوان، تہٕ انشاء اللہ الرحمن یِم تۄہہِ برونٛٹھ کُن یِن تہٕ نعت گُنگُناون۔ اعوذ باللہ من الشیطان، بسم اللہ الرحمن الرحیم۔ لٔگۍ نَے ژےٚ پایے ماجہِ بدل خوٗنہِ جگر میون۔ لٔگۍ نَے ژےٚ پایے ماجہِ بدل خوٗنہِ جگر میون۔ بے کیٖنہٕ سیٖنس شوٗبہِ فدا جان و جگر میون۔ بے کیٖنہٕ سیٖنس رٲتھٕر ایاز صٲبس چھُ شاید نیٹ ورک آسان، نیٹ ورک اِشوٗ، مےٚ چھُنہٕ تران سمجھی أمِس کیٛاہ چھُ۔ ہر وقتہٕ دۄیہِ لٹہِ پوٚر أمۍ نعت شریف اصل پٲٹھۍ، أمِس چھُ نیٹ ورک اِشوٗ آسان۔ تہٕ اُمید آسہِ کہِ سٲری روزن۔ جوٲنی بہٕ دِمہٕ ہا پھیرٕ ہر سُہ۔ تتھ عرضِ پاکس وۄنۍ بہٕ دِمہٕ ہا پھیرٕ ہر سُہ۔ یتھ حُجرٕ خاصس منٛز چھُ بِہِتھ مویہِ عنبر میون۔ یاسیٖن ییٚمہِ سُنٛد اسمِ اعظم آیتِ قرآن۔ یاسیٖن ییٚمہِ سُنٛد اسمِ قرآن۔ واللیل یُس وَنہِ پان مولا شیر و شکر میون۔ لٔگۍ نَے ژےٚ پایَن مٲنٛزِ بدل خوٗنِ جگر میون۔ نیوٗ عرش پٮ۪ٹھ کنہِ فرش پٮ۪ٹھ نالان ہٮ۪تھ تشریف۔ مہراز مزمل قبا ماہِ قمر میون۔ مہراز مزمل قبا ماہِ قمر میون۔ یُس سر قدوس از تہِ خدمت گار۔ وِقدس ہور گُلما از تہِ خدمت گار۔ تس گاش وندی پایہِ نازن شوٗبہِ نظر میٲنۍ۔ تس گاش وندی پایہِ نازن شوٗبہِ نظر میٲنۍ۔ لگہِ نَے ژےٚ پایَن مٲنٛزِ بدل خوٗنہِ جگر میون۔ واللیل مویے شان ییٚمِس پانہٕ ذاتن کوٚر۔ وۄلہِ مویے۔ شان ییٚمِس پانہٕ ذاتن کوٚر لعابِ دہن اوس حٲران آبِ کوثر میون، لعابِ دہن اوس حٲران آبِ کوثر میون۔ چھے آشہِ حضرس گاش وتھرِتھ تھاوِ بازارن۔ چھے آشہِ حضرس گاش وتھرِتھ تھاوِ بازارن۔ بازارِ مِنہَس کوہِ مروَس ییٚلہِ واتہِ گُزر میون۔ لگہِ نَے ژےٚ پایے مٲنٛزِ بدل خوٗنہِ جگر میون۔ بے کیٖنہٕ سیٖنَس شوٗبہِ فِدا جانو جگر میون۔ ماشاء اللہ۔ ناظریٖن، یِم ٲسۍ سٲنۍ رٲتھٕر ایاز صٲب تہٕ یِمو پٔر نعت شریٖف۔ تہٕ أڑۍ چھِ وَنان سکوٗن تہٕ تھٲینو پروردگار سکوٗن رۄبَس۔ تہٕ واریاہ جوان چھِ وَنان سکوٗن ہسا آو، اللہ تعالیٰ تھٲینَکھ سلامت۔ تہٕ شیراز صٲب چھِ وَنان، ایاز صٲبَس کُس چھُ پیش؟ ایاز صٲبَس چھُ پیش میونُے قادری آفتاب۔ یِم ہٮ۪کَن ایاز صٲب پانہٕ تہِ ؤنِتھ، أمِس چھُنہٕ پیش کینٛہہ۔ البتہ چھِ ایاز صٲبَس یوٗٹیوٗب چینل، ایاز صٲب وَنہِ پانہٕ تَمیُک ناو کیٛاہ چھُ، تہٕ اگر کٲنٛسہِ نعت بوزٕنۍ آسَن، تہٕ تِم بوزَن ایاز صٲبنہِ، مطلب، یوٗٹیوٗب پٮ۪ٹھ۔ ایاز صٲب، تَتھ کیٛاہ چھُ ناو؟ تعریفِ رسول صلی اللہ علیہ وسلم۔ تعریفِ رسول صلی اللہ علیہ وسلم۔ پیج چھُو تۄہہِ حالہ میونُے، تی حظ؟ اہن حظ، آ۔ پیج چھُ ایاز صٲبَس میونُے پیشکش ہر وقتہٕ، ہر لمحہٕ۔ مگر ویورز چھِ کم پہمتھ اَسہِ یِوان لبنہٕ وٕچھنہٕ، مگر اگر تُہۍ یژھان چھِو ایاز صٲب گوٚژھ کمپٹِشنس منٛز یُن، اکھ چھُ مےٚ، أسۍ چھِ بٲے بارٕنۍ تہٕ اَتھ چھُنہٕ کانٛہہ شک، اَتھ چھُنہٕ، مطلب، اَتھ ہیٚکہِ نہٕ تۄہہِ کانٛہہ رُکٲیِتھ۔ مگر شیر تہِ کٔرِو ضروٗر، تاکہِ یہِ گوٚژھ بیٚیِس یَتھ منٛز یُن، کیٛازِکہِ اَسہِ چھُ گۄڈَے تھوٚومُت اناؤنسمنٹ کٔرِتھ کہِ یِہُنٛد ویٖڈیو زیادٕ برونٛٹھ پَکہِ، ساروی کھۄتہٕ بیٛاٹھ سُے آسہِ ٹاپر۔ تہٕ اِنشاء اللہ رحمان، دوٚیمِس راوُنٛڈَس منٛز تہِ أنِو نہٕ ایاز صٲب، اگر تُہۍ یَژھان چھِو سٲری ویورز، تہٕ اَکہِ لَٹہِ أڑۍ چھِ جِگر میون دَپان دِل گوٚو خۄش، أڑۍ چھِ دَپان سارنٕے رۄب تھٲینو سلامت۔ اگر تُہۍ یَژھان چھِو پَسنٛد، یہِ چھُ پبلِکَس تام، یہِ چھُسو نہٕ بہٕ تۄہہِ وَنان۔ وۄنۍ زَن دَپہِ کانٛہہ شاید ما چھِ شیر کرنہٕ سۭتۍ شاید آفتاب صٲبَس پونٛسہٕ تران، واللہ اگر لایِو مونٹایز چھُ وُنہِ کینٛہہ، واللہ سُہ ہاوان واللہ۔ البتہ کمپلیٖٹ چھِ سٲری یَتھ پیجَس گٔمٕتۍ، ہر کانٛہہ یہِ۔ وُنہِ روٚٹ نہٕ کینٛہہ، ییٚمہِ دۄہ پونٛسہٕ تَرَن، تَمہِ دۄہ کَرٕ بہٕ اعلان، کیٛازِ آفتاب صٲب چھُ نوٚن پہمتھ سارنٕے منٛز۔ تہٕ بہرحال وَنٕنۍ چھِ مےٚ یہِ کَتھ کہِ اگر تُہۍ یَژھان چھِو کمپٹِشنَس منٛز، ہر وقتہٕ، مطلب، ایاز صٲب گوٚژھ برونٛٹھ کُن پکُن، تیٚلہِ کٔرِو اَکہِ لٹہِ ضروٗر تُہۍ شیئر۔ بلا تاخیر دِمہٕ بہٕ وۄنۍ عادل اشرف صٲبس دعوت، یِم پرن نعت شریف، تہٕ عادل اشرف صٲب کرِ، انشاء اللہ الرحمن، یِم پرن نعت شریف، تہٕ اللہ تعالیٰ تھٲینو سلامت۔ تہٕ ہر وقتہٕ، ہر لمحاتس اندر، انشاء اللہ، امہِ پتہٕ پرن ایاز صٲب بیٚیہِ تہِ نعت شریف، انشاء اللہ الرحمن۔ تہٕ عادل اشرف صٲب، کٔرِو تُہۍ سٹارٹ۔ بسم الله الرحمن الرحيم. صلى الله عليك يا يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. اپنی رحمت کے سمندر میں اتر جانے دے، اپنی رحمت کے سمندر میں اتر جانے دے۔ بے ٹھکانہ ہوں ازل سے، بے ٹھکانہ ہوں ازل سے، مجھے گھر جانے دے، بس اپنی رحمت کے سمندر میں اتر جانے دے، بس اپنی رحمت کے سمندر میں اتر جانے دے۔ سوئے بطحا لیے جاتی ہے ہوائے بطحا، سوئے بطحا لیے جاتی ہے ہوائے بطحا، بوئے دنیا مجھے گمراہ نہ کر جانے دے، بس اپنی رحمت کے سمندر میں اتر جانے دے۔ بے ٹھکانہ، بے ٹھکانہ ہوں ازل سے، بے ٹھکانہ ہوں ازل سے، مجھے گھر جانے دے، بس اپنی رحمت کے سمندر میں اتر جانے دے۔ اور تیری صورت کی طرف دیکھ رہا ہوں